اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھِ أسۍ ترٛیٚیمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھُ چاروٲے۔ ؤلِو وٕچھو اَمِکۍ یِم الفاظ: داند، گُر، ووٚژھ، ٹانٛگہٕ۔ اسلم: گُر کیٛاہ چھُ کران؟ اکرم: ٹانٛگس لمان۔ اسلم: خر کیٛاہ چھُ کران؟ اکرم: بور ساران۔ اسلم: گاو کیٛاہ چھِ دِوان؟ اکرم: دۄد۔ اسلم: داند کیٛاہ چھُ کران؟ اکرم: الہٕ بانہِ لمان۔ الہٕ بٲنۍ گٔے، تۄہہِ آسیو وٕچھمُت، لیکِن آز چھِ ٹریکٹر زیادٕ تر استعمال گژھان زٔمیٖن کھننہٕ وِزِ۔ یِتھَے پٲٹھۍ ٲسۍ برٛونٛہہ کالہِ داندَن ہُنٛد استعمال کران، آز چھُ کانٛہہ کانٛہہ استعمال کران، ییٚتہِ نہٕ وٕنہِ ٹیکنالجی وٲژمٕژ چھِ کینٛہہ۔ خر چھُ ساران بور، گُر چھُ لمان ٹانٛگَس، داند چھُ لمان الہٕ بانہِ، گاو چھِ دِوان دۄد، ووٚژھ چھُ چٮ۪وان دۄد۔ بچو، یہِ اوس لۄکُٹ سبخانہ۔ وۄمید چھم تۄہہِ آسیو یہِ پسنٛد آمُت۔ فی امان اللہ۔